مےٚ ووٚن أکۍ بُزرگن، دوٚپُن، "ژٕ ہسا گژھان تور پرٛٮ۪تھ برٛٮ۪سوارِ، آسان ژٕ شام نماز تہٕ خۄفتن نماز تٔتی پران۔ پتہٕ آس اللہ تعالیٰ ہس منٛگان دُعا، ییٚمہِ سٕنٛدِ، کیٛاہ چھِ وَنان، یہِ وسیٖلہٕ سۭتۍ انشاءاللہ ژےٚ ہسا یی نَیہِ ؤری تہِ۔" 2014 منٛز درٛاے مےٚ بیٚیہِ تہِ۔ 18 منٛز تہِ وُچھ مےٚ ییٚتہِ، یَتھ أسۍ چھِ تٔہر اَنان یور۔ یعنی یور چھِنہٕ ماز تٔہر زانٛہہ أنمٕژ، یور ٲسۍ تِلہٕ تٔہر اَنان۔ تہٕ آز تہِ أنۍ وۄنۍ ژامنہِ تٔہر اَسہِ، أمۍ چھِ لۄکچارَس منٛز۔ چوٗنٛکہِ اسلٲمی اعتبار چھُنہٕ اسلام اجازت دِوان، نہ چھُ شریعت اجازت دِوان۔ مگر یہِ چھُ تقوہُک اکھ معیار، اکھ تقوہُک اکھ مقصد أمۍ پننہِ زندگی اندر حٲصِل کوٚرمُت، کہِ یہِ چھُ اتھ عروجس پٮ۪ٹھ ووتمُت۔ اور ییٚتہِ أمۍ پنُن نفس امہِ آیہِ کنٹرولس منٛز روٚٹ کہِ أمۍ کوٚر یہِ پانٛژن دۄہن ہُنٛد ماز۔ الجن والانس الا لیعبدون، یِم اتھ پٮ۪ٹھ ہر وقتہٕ قٲیِم تہٕ دٲیِم روٗدۍ۔ یِمن متعلق رب ذوالجلالن قرآن مجیدس اندر بیٚیِس مقامس پٮ۪ٹھ فرموو، الا ان اولیاء اللہ لا خوف علیہم ولا ہم یحزنون۔ یِم پانٛژھ دۄہ مۄکلِتھ، تَمہِ پَتہٕ چھا ہٮ۪کان یور ماز واز وغیرہ کھٮ۪تھ؟ نہ، کِہیٖنۍ نہٕ، نہ، ماز ہٮ۪کھ نہٕ۔ کہِ یۄس زَن پانٛژَن دۄہَن ہٕنٛز پرہیزگٲری کرنہٕ یِوان چھِ بابا حیدر رشیٖد رحمتہ اللہ علیہ عرف ریٚشمول صٲبنہِ کہِ ناوٕ سۭتۍ، اور کیٛاہ چھُ تۄہہِ وجہ؟ چھِ آسان یا بدل کانٛہہ رول ماڈل بناوان، مگر اگر أسۍ پننہِ زندگی ہٕنٛدۍ رول ماڈل یِم بناوو، یہِ دِژ گارنٹی، یہِ دِژ ضمانت رسول رحمت علیہ الصلوۃ والسلامو، فرمووُکھ، یُس ییٚمِس سۭتۍ دُنیاہَس اندر محبت کران آسہِ، قیامتس اندر وۄتھِ سُہ تِم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ پٲٹھۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خوشحٲلی سان۔ ناظرین محترم، تۄہہِ پاوو ژیتس زِ آز چھُ بالکل 19 اپریل 2026 بروز آتھوار، اور آز چھُ یہِ دۄہ سٮ۪ٹھاہ خاص، کیازِ کہِ آز چھُ عرس مبارک جناب حضرت بابا حیدر ریشی رحمۃ اللہ علیہ عرف ریشمول کہِ ناوٕ سۭتۍ، یِم سٮ۪ٹھاہ مشہوٗر زاننہٕ یِوان چھِ۔ یہِ عرس مبارک چھُ بالخصوص ضلع کۄلگامہِ کِس کانجی کُلا یاری پور علاقس منٛز، اور یہِ عرس مبارک چھُ سٮ۪ٹھاہ عقیدت احترام سان، جوش و خروش سان مناونہٕ یِوان۔ یتھ عرس مبارکس منٛز چھِ مختلف تقریبات منعقد سپدان، اور یِمن تقریباتن منٛز چھِ لُکھ تہِ دوٗر دراز علاقن پٮ۪ٹھ تعلق تھاوان اور یتھ عرس مبارکس منٛز سٮ۪ٹھاہ لولہٕ سان شرکت کران۔ اور امہِ باوجود چھِ اکہِ رِوٲیتی تہٕ توٲریٖخی رسمن ہُنٛد اہتمام سپدان، یتھ زن تٔہر ونان چھِ، اور سۄ چھِ بٲگراونہٕ یِوان۔ تُہۍ سٲری دوست چھِو بخوٗبی زانان کہِ پانٛژن دۄہن ہٕنٛز پرہیزگٲری بابا حیدر ریشی رحمتہ اللہ علیہ سٕنٛدِس ناوس پٮ۪ٹھ یۄس کرنہٕ یِوان چھِ، اور تَمے حوالہٕ چھِ أسۍ وٕنکیٚس موجود۔ اور اکثر چھِ سۄ پرہیزگٲری، أسۍ ونو، ساؤتھ کشمیر علاقس منٛز زیادٕ پہن تٔمۍ سٕنٛدۍ مانن وٲلۍ یِمن پانٛژن دۄہن ہٕنٛز پرہیزگٲری اتھ چیٖزس پٮ۪ٹھ مکمل روزان۔ اور بالخصوص چھِ اَسہِ سۭتۍ کینٛہہ شخصیت کتھ باتھ کرنہٕ خٲطرٕ، یِمن نِش کرو کتھ باتھ کرنٕچ کوٗشش آز ییٚمہِ عرس مبارک کہِ حوالہٕ۔ اور امہِ باوجود یژھو بیٚیہِ تہِ کینٛژن سوالاتن ہُنٛد مظٲہرٕ کرُن۔ اور یِم تہِ وٕچھن ناظریٖن چھِ، تِم کرن یہِ پروگرام زیادٕ سے زیادٕ شیئر، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسم شریف یژھو زانُن تہٕ کتہِ پٮ۪ٹھ چھُو تۄہہِ تعلق تھاوان؟ أسۍ چھِ ییٚتھۍ گامس منٛز روزان، میون اسم شریف چھُ زاہد احمد ملک۔ تۄہہِ نِش یژھو زانُن آز ییٚمہِ عرس مبارک کہِ حوالہٕ کم تقریبات منعقد سپدن اور کیٛاہ مُدعا مقصد چھُ ییٚمہِ عرس مبارکُک روزان؟ بہترین، گۄڈٕ چھُ تمام امت مسلمہس مبارک بٲدی کہِ یِمن بزرگان دیٖنن ہٕنٛدۍ عرس مبارک چھِ وُنہِ تہِ بے شمار مقاماتن پٮ۪ٹھ منعقد کرنہٕ یِوان، اور یِم پنٕنۍ گرٕ بار ترٲوِتھ آیہِ ہر وقتہٕ دیٖنچہِ بقا خٲطرٕ، دیٖنچہِ تعلیٖم خٲطرٕ۔ یِمن اوس نہٕ کانٛہہ اَسہِ سۭتۍ کانٛہہ دُنیٲوی کاربار یا کانٛہہ تجارت یا بدل کانٛہہ مقصدا کینٛہہ، بلکہِ یِمن اوس اکٕے غرض و غایت، سُہ گوٚو دیٖنس سۭتۍ گژھن لوٗکھ جُڑٕنۍ۔ یِمن متعلق یِہنٛز شان بیان کٔر قرآن مجیدس اندر مختلف مقاماتن پٮ۪ٹھ۔ اللہ رب العزتن گٔے فرمووُن، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، کھوٗژِو خۄدایس، وکونوا مع الصادقین، اور بیٚیہِ کٔرِو یِہنٛز وتھ اختیار یِم پرہیزگار تہٕ متقین آسن۔ مگر اگر أسۍ وٕچھو یتھ دورس اندر یا وٕچھو پننِس یتھ اسلٲمی معاشرس اندر، اللہ تعالیٰ سٕنٛدۍ پاک تہٕ برگزیدٕ بندٕ کم چھِ؟ تِم چھِ یِمے اولیاء کاملین، یِم مختلف طرفاتو اندر آیہِ اور پنُن دۄہ تہٕ رات أکسٕے خٲطرٕ، سُہ گوٚو وما خلقت الجن والانس الا لیعبدون، یِم اتھ پٮ۪ٹھ ہر وقتہٕ قٲیِم تہٕ دٲیِم روٗدۍ۔ یِمن متعلق رب ذوالجلالن قرآن مجیدس اندر بیٚیِس مقامس پٮ۪ٹھ فرموو، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ ییٚلہِ یِم تتھ مقامس پٮ۪ٹھ تہٕ تتھ مرتبس پٮ۪ٹھ وٲتۍ، رب ذوالجلالن دیُتنکھ پتہٕ لقب، یِم چھِ میٲنۍ تِم بندٕ یِمن نہ چھُ کانٛہہ خوف، نہ چھُ کانٛہہ ڈر، نہ چھُ کانٛہہ غم، اور یِمن آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اجر عظیم۔ اور یِم چھِ تِمے بزرگان دین یِمن متعلق رسول رحمت علیہ الصلوۃ والسلام کوٚر بیان۔ صحیح مشکاتس اندر چھُ حدیث مبارک، فرمووُکھ، پنٕنۍ دوست بنٲیہوکھ تِم، یِم تۄہہِ پگاہ بکار لگنو۔ أسۍ چھِ وٕچھان یتھ پننِس یتھ معاشرس اندر اگر أسۍ نظر تراوو، اسہِ چھِ وٕنکیٚن دُنیٲوی اعتبار پنٕنۍ دوست تِم بنٲومٕتۍ یِم مالدار آسن، یِم سرمایہ دار آسن، یا وقتٕکۍ یِم، یِمن أسۍ کرکٹر ونو یا یِمن أسۍ یِم، کیٛاہ چھِ اتھ ونان، یِم ہیرو چھِ آسان یا بدل کانٛہہ رول ماڈل بناوان۔ مگر اگر أسۍ پننہِ زندگی ہٕنٛدۍ رول ماڈل یِم بناوو، یہِ دِژ گارنٹی، یہِ دِژ ضمانت رسول رحمت علیہ الصلوۃ والسلامو۔ فرمووُکھ، یُس ییٚمِس سۭتۍ دُنیاہس اندر محبت کران آسہِ، قیامتس اندر وۄتھِ سُہ تِمنٕے سۭتۍ۔ اور یِمن متعلق کوٚر بیان رسول رحمت علیہ الصلوۃ والسلامو، فرمووُکھ، قیامتس اندر آسہِ اکھ سۄ جماعت، یتھ جماعتس پٮ۪ٹھ رشک کرن انبیاء کرام تہِ، یتھ جماعتس پٮ۪ٹھ رشک کرن، نہ آسن شہداء، نہ آسن بدل کانٛہہ یِم انبیاء، نہ آسن صحابی، بلکہ فرموو نبی رحمت علیہ الصلوۃ والسلامو، فرمووُکھ، یہِ آسہِ اکھ سۄ جماعت یِمن پٮ۪ٹھ رشک کرِ انبیاء کرام تہِ، اور یِمن یِن تِم نورانی ممبر عطا کرنہٕ یتھ روزِ محشرس اندر، یتھ پٮ۪ٹھ رشک کرن انبیاء کرام۔ اور یِہنٛز تعلیٖمات تہِ چھِ یِہوٚے، یُس أسۍ وٕنکیٚنس وٕچھان چھِ، یُس أسۍ یتھ دورس اندر وٕچھان چھِ، یِمو امنُک درس دیُت، یِمو اسلامٕچ تعلیٖم ہٮ۪تھ دِژ، یِمو ہر وقتہٕ یہِ قوم جُڑوو پروردگارس سۭتۍ۔ مگر ییٚلہِ أسۍ نظر تراوو، اسہِ ترٲو یِہِنٛدۍ دامن، ییٚلہِ أسۍ نظر تراوو، أسۍ گٔے یِمن نِش دوٗر۔ یتھ متعلق شیخ سعیدی رحمۃ اللہ علیہ کرن بیان، وۄنۍ سُہ فرماوان فارسی شعرس اندر، فارسی شعرس منٛز کران سُہ بیان، دپان، بہٕ گوس اکہِ دۄہ أکِس حمامس منٛز اور اتہِ تُج مےٚ اکھ میٚژِ ٹُکرٕ اکھ پننہِ غسل کر، مےٚ اوس وضوٗ بناوُن، مےٚ اوس بیت الخلا گژھُن، امہِ پتہٕ ٲس مےٚ یہِ استنجا خٲطرٕ یہِ میٚژ استعمال کرٕنۍ۔ فرماوان، یا مےٚ یہِ پننِس دستِ مبارکس منٛز تُج، فرماوان، مےٚ آو مُشُک اتھ۔ ییٚلہِ اتھ مُشُک آو، بہٕ گوس اتھ زن تہِ اتھ میٚژِ کُن مُخٲطِب۔ مےٚ دوٚپمس، اے میٚژِ، یہِ مُشُک کتہِ آوُے؟ أمۍ دوٚپ، دوٚپُن، بہٕ ٲسٕس گۄلاب کِس صحبتس منٛز۔ مےٚ قریٖب اوس اکھ گۄلاب کُل اکھ، ییٚمہِ سۭتۍ مےٚ یہِ خۄشبوے میلے۔ مگر تُہۍ ترٲیِو نظر، یہِ گوٚو میٚژِ ہُنٛد حال۔ وۄنۍ اگر أسۍ یِمن بُزرگانِ دیٖنن سۭتۍ جُڑو، یِتھ کٲٹھۍ بہٕ دِمہٕ تۄہہِ مثال، ییٚلہِ اگر وُنہِ واو وۄتھِ، یِمن کُلٮ۪ن پن پتھر پیٚیہِ، یہِ پن چھُ بِکھران، یہِ چھُ ہورٕ یورٕ یِوان لاینہٕ۔ یۄس وٕنکیٚنس یتھ اُمتِ مسلمُک حال چھُ، یہِ پن چھُ ژۄپٲرۍ طرفہٕ بِکھران یِوان۔ مگر وۄنۍ اگر کانٛہہ پنہٕ پٔتٕر کُنہِ جایہِ کُنہِ میخہِ منٛز پھسہِ یا کُنہِ کنہِ پلس تل پھسہِ، یہِ پنہٕ پٔتٕر ہیٚکہِ نہٕ ہِلِتھ۔ ییٚلہِ نہٕ یہِ ہِلہِ، دٔپِو، أمِس چھُ کُنہِ چیٖزُک سپورٹ۔ یِہوٚے سپورٹ چھُ وٕنکیٚن کٮ۪ن مُسلمانن، یِہوٚے سپورٹ چھُ اُمتِ مسلمہس، سُہ گوٚو اولیاء کاملین۔ یِہوٚے سپورٹ تہٕ یِہوٚے ڈوٚکھ چھُ یتھ اُمتس، سُہ گوٚو یِم نبی علیہ الصلوۃ والسلام سُنٛد یہِ مِشن ہٮ۪تھ آیہِ۔ مگر اگر أسۍ وٕچھو، اسہِ چھُ وٕنکیٚنس أتھۍ یِہوٚے ڈوٚکھ چھُ اسہِ پانس نِش دوٗر کوٚرمُت، یِہٕنٛزٕے تعلیٖم چھِ پانس نِش دوٗر کٔرمٕژ، یِہُنٛدُے درس، یِہُنٛدُے نظام چھُ اسہِ پننِس پانس نِش دوٗر کوٚرمُت، یتھ وٕنکیٚنس حکوٗمت تہِ مجبوٗر گٔے امہِ ڈرگسہٕ نِش پتھ رٹنس، یتھ وٕنکیٚنُک وقتُک مول تہِ پریشان کہِ أمِس چھُ بچہٕ ڈرگسُک شکار، أمِس چھُ مختلف غلط کامٮ۪ن منٛز مُلوث۔ مگر وجہ چھُ یِہوٚے، ییٚلہِ أسۍ یِمن کونوا مع الصادقین، ییٚلہِ أسۍ پزیارٮ۪ن ہُنٛد وتھ یک طرف ترٛوو اور یِمن دُنیٲوی تِمن لوٗکن ہٕنٛز وتھ رٔٹ، یِمو لوٗکو أسۍ نہ چھِ دُنیا کانٛہہ ٹھِکان، نہ آسہِ پگاہ، نعوذ باللہ من ذالک، آخرت۔ بہتریٖن وَنُن آز ییٚمہِ عرس مبارک کہِ حوالہٕ کٕم کٕمن تقریٖباتن ہُنٛد انعقاد آو کرنہٕ؟ یتھ منٛز آیہِ نعت شریف پرنہٕ، یتھ منٛز آیہِ خدمات المعظمات پرنہٕ، یتھ منٛز آیہِ درود و اذکار پرنہٕ اور یتھ پٮ۪ٹھ آیہِ مختلف مقاماتو پٮ۪ٹھ علماء کرامن، یتھ اندر اسہِ ادارہ تحقیقاتٕکۍ پرنسپل ٲسۍ حضرت مولانا ارشاد حیدری صٲب، یا اسہِ پنٕنۍ خطیب صٲب مولانا وسیم اعظمی صٲب ٲسۍ، یا اسہِ پننِس گامس اندر علماء کرام، یتھ منٛز مشتاق احمد میٖر چھُ، عادل بشیر صٲب چھُ، یا امہِ پتہٕ نمازِ مغرب پٮ۪ٹھ نمازِ عشاء تام اسہِ سرینگر پٮ۪ٹھ مبلغ صوت الاولیاء حضرت پیر عرفات رضا قادری صٲب تہِ آسن اور یِم تہِ کرن امے حوالہٕ کینٛہہ نصیحت کلمات سٲنِس خدمتس اندر اور دِیو اسہِ اللہ تعالیٰ ییٚمہِ کِس رحمتس، ییٚمہِ کِس برکتس، ییٚمہِ کِس مغفرتس امیدوار کرِ اور یِم دعا کرن عالم اسلامس اندر، یُس أسۍ وٕنکیٚنس وٕچھان چھِ ہر کُنہِ طرفہٕ مصیبتُک پریشٲنی ہُنٛد شکار، دِیو اسہِ یِہنٛدِ طفیل کرِ تِمو پریشٲنیو تہٕ مصیبتو منٛز آزاد ذاتِ ذوالجلال حضرت۔ کیٛاہ تۄہہِ چھا پتہ ییٚتہِ یِم بُزرگ چھِ، چوٗنٛکہِ ییٚلہِ زیارت شریفُک بورڈ چھُ وٕنکیٚس مشتمل بابا حیدر ریشی رحمۃ اللہ علیہ سٕنٛدۍ، کیٛاہ اتھ مُتعلق چھا کینٛہہ زانکٲری ییٚتہِ کٕم حضرات چھِ؟ اتھ مُتعلق چھنہٕ اسہِ زیادٕ زانکٲری کینٛہہ، مگر پننٮ۪ن بُزرگن نِش بوزان یا پننٮ۪ن زِٹھٮ۪ن نِش بوزان کہِ یہِ چھُ اکھ طویل مُدتس اندر ٲسۍ حضرت ریشمٲلۍ صٲب ییٚتہِ کَنس عبادت کران، قیام گاہ اوسمُت، عبادت ٲسمٕتۍ ییٚتہِ کران اور ییٚتہِ چھِ ٲسمٕتۍ بوزنہٕ پٲٹھۍ دپان، ییٚتہِ ہسا اوس ہر برٛٮ۪سوارِ دۄہ شب لگان اور تِم ٲسۍ مختلف طرفاتو پٮ۪ٹھ ٲسۍ اولیاء کاملین یِوان اور تِم ٲسۍ ییٚتہِ دیٖنٕچ تعلیٖم حٲصِل کران۔ پننٮ۪ن مُریٖدن یا پنٕنۍ محب یِم تہِ ٲسۍ، تِم ٲسۍ تتھ وقتس اندر یِوان اور تِم ٲسۍ ییٚتھۍ جایہِ پٮ۪ٹھ جمع گٔژھِتھ اللہ تعالیٰ سُنٛد دیٖن، اللہ تعالیٰ سُنٛد نظام أکِس اکھ آز یژھو زانُن ییٚمہِ عرس مبارک کہِ حوالہٕ کیٛاہ پیغام روزِ مختصراً یِتھ پٲٹھۍ؟ سون پیغام تہٕ یِمن بُزرگانِ دیٖنن ہُنٛد چھُ یِہوٚے پیغام کہِ یِمن سۭتۍ روزو ہر وقتہٕ جُڑِتھ۔ تِکیازِ مقصدٕے چھُ زندگی ہُنٛد یِہوٚے۔ اور ییٚتہِ أسۍ دُنیٲوی لوٗکن سۭتۍ یہِ محبت یا دُنیٲوی تِمن لوٗکن سۭتۍ، مےٚ کوٚر گۄڈَے عرض، یہِ محبت یُس فنا گژھن وول چھُ، مگر یُس یِمن سۭتۍ، یِہنٛدِس دامنس سۭتۍ ہر وقتہٕ جُڑِتھ روزِ، یتھ دامنس آسہِ بشارت دِژمٕژ جناب محمد عربی صلی اللہ علیہ وسلم، یتھ دامنس گارنٹی آسہِ پانے پروردگارن دِژمٕژ، تُہۍ وٕچھِو تِہُنٛد کوٗتاہ مقام آسہِ اعلیٰ تہٕ بالا۔ اور یِہوٚے پیغام چھُ سانہِ ییٚمہِ بستی ہٕنٛدِ طرفہٕ تہِ اور سٲنِس ییٚمِس ریٚشمٲلۍ سٕنٛدِ طرفہٕ تہِ اور یِم یتھ وادی کٔشیٖرِ اندر مُختٔلِف مقامن پٮ۪ٹھ یِم اولیاء کاملین چھِ، یِہُنٛد تہِ یِہوٚے پیغام کہِ دیٖنس سۭتۍ روزو جُڑِتھ اور امن و اسلامُک پیغام، یِہوٚے جنڈٕ کرو بُلند تہٕ بالا۔ بِلکُل، یژھو تۄہہِ نِش زانُن کہِ یۄس زن پانٛژن دۄہن ہٕنٛز پرہیزگٲری کرنہٕ یِوان چھِ بابا حیدر ریشی رحمتہ اللہ علیہ عرف ریٚشمٲلۍ صٲبنہِ کہِ ناوٕ سۭتۍ، اور کیٛاہ چھِو تُہۍ یژھان وَنُن، اگر شرعی معاملاتن منٛز اگر أسۍ وٕچھو، یِمن چیٖزن منٛز چھِنہٕ کانٛہہ رُکاوٹ آمٕژ تھاونہٕ مازس منٛز یا کانٛہہ سُہ چیٖز یۄس زن تۄہہِ پرہیزگٲری چھو کرنہٕ آمٕژ، اور کمہِ حساب چھِ یِم دۄہ، یِمن پانٛژن دۄہن ہٕنٛز پرہیزگٲری کرٕنۍ؟ اسلٲمی اعتبار چھُنہٕ اسلام اجازت دِوان، نہ چھُ شریعت اجازت دِوان، مگر یہِ چھُ تقوہُک اکھ معیار، تقوہُک اکھ مقصد أمۍ پننہِ زندگی اندر حٲصِل کوٚرمُت کہِ یہِ چھُ اتھ عروجس پٮ۪ٹھ ووتمُت اور ییٚتہِ أمۍ پنُن نفس امہِ آیہِ کنٹرولس منٛز روٚٹ کہِ أمۍ کوٚر یہِ پانٛژن دۄہن ہُنٛد ماز بنٛد۔ مگر اگرچہِ زن یہِ اسلامس اندر کانٛہہ رُکُن چھُنہٕ کینٛہہ یا شریعتس اندر کانٛہہ رُکُن چھُنہٕ کینٛہہ، فرض وٲجِب چھُنہٕ یا نوافلن اندر یا سنتس منٛز چھُنہٕ کینٛہہ، مگر أہنٛدِس محبتس اندر اگر کانٛہہ کرِ گۄناہ تہِ چھُنہٕ۔ اگر أمۍ پننہِ پوٗرٕ زندگی منٛز ماز ترک چھُ کوٚرمُت، پننِس نفسس چھُنہٕ کنٹرول کوٚرمُت، مگر تتہِ اگر أہنٛدٮ۪ن مُحب، أمۍ سٕنٛدۍ مُریٖد پانٛژن دۄہن ہُنٛد أہنٛدِس لولس، أہنٛدِس محبتس اندر یہِ ماز بنٛد کرن، خبر یہِ تہِ ما بنہِ پگاہ ذٔریعہٕ نجات بروزِ محشرس۔ کیٛاہ تُہۍ چھِو کران یہِ ماز؟ بِلکُل حظ، انشاءاللہ، بِلکُل حظ۔ بِلکُل۔ ناظرین محترم، یہِ چھُ تۄہہِ أزیُک خاص شُمار تۄہہِ تام واتناونٕچ چھِ کوٗشِش کران۔ عرس مبارک بابا حیدر ریشی رحمتہ اللہ علیہ۔ اور وٕنکیٚس چھِ أسۍ بِلکُل موجوٗد ضلع کۄلگام کِس کانجی کُلا یاری پوٗر علاقس منٛز، اور ییٚتہِ زن زیارت شریف بابا حیدر ریشی رحمتہ اللہ علیہ سُنٛد موجوٗد چھُ، اور ییٚتہِ زن یِمن بُزرگن ہُنٛد یا ییٚتہِ کٮ۪ن ذِمہٕ دارن شخصیتن ہُنٛد یہِ وَنُن چھُ کہِ یتھ جگہس پٮ۪ٹھ ٲسۍ قیام پذیٖر روٗدمٕتۍ یِم بُزرگ اور یِم ٲسۍ یِکوَٹہٕ سٔمِتھ اور پتہٕ یِمن دیٖنٕچ، یکسانیتٕچ تہٕ اتحادٕچ پیغام واتناوان۔ اور اَسہِ سۭتۍ چھِ بالخصوص کینٛہہ بیٚیہِ تہِ شخصیت بات چیٖت کرنہٕ خٲطرٕ اور یِم زن ییٚمہِ علاقٕکۍ صدر اوقاف چھِ اور یہِ چھِ سٮ۪ٹھاہ خوشی ہُنٛد مقام اور أسۍ کرو یِمن سۭتۍ کتھ باتھ کرنٕچ کوٗشِش، زانو آز ییٚمہِ دۄہ کہِ حوالہٕ کیٛاہ مُدعا مقصد روزِ اور کیٛاہ پیغام روزن، کیٛاہ السلام ورحمۃ اللہ وبرکاتہ۔ بشیر احمد میٖر۔ جناب، تۄہہِ نِش یژھو زانُن آز ییٚمہِ عرس مبارک کہِ حوالہٕ کیٛاہ چھُو تۄہہِ یژھان وَنُن؟ بس أسۍ چھِ یی یژھان وَنُن کہِ أسۍ چھِ پرٛٮ۪تھ ؤریہِ یِمن پانٛژن دۄہن منٛز، خاص کر یومِ ذی القعدہ، چھِ أسۍ مناوان یہِ ریٚشمٲلۍ صٲبُن بوٚڑ دۄہ۔ تہٕ أسۍ چھِ ییٚتہِ باضٲبطہٕ طہر اَنان اکھ ییٚتہِ گام، تہٕ بیٚیہِ چھِ أسۍ ییٚتہِ درود اذکار پران، ختمات پرناوان، بیٚیہِ چھِ وعظ تبلیغ کران، تہٕ یہِ چھِ أسۍ پنٕنۍ یہِ عقیدت پوٗرٕ کران، یہِ چھِ أسۍ کران۔ کیٛاہ تُہنٛدِس لۄکچارس منٛز تہِ اوسا یِتھَے کٲٹھۍ یِم دۄہ انعقاد سپدان کِنہٕ تَتھ منٛز گٔے کینٛہہ؟ لۄکچارس منٛز تہِ وُچھ مےٚ ییٚتہِ یَتھ أسۍ طہر اَنان یور، یعنی یور چھِنہٕ ماز طہر زانٛہہ أنمٕژ، یورٕ ٲسۍ تِلہٕ طہر اَنان۔ تہٕ آز تہِ أنۍ وۄنۍ ژامنہِ طہر اَسہِ، ییٚتہِ لۄکچارس منٛز تہِ ٲسۍ یی کران، ییٚتہِ ٲسۍ پرٛٮ۪تھ ساتہٕ کیٛاہ کران۔ تَتھ لُکن ہٕنٛدِس غمِ جفیرس منٛز چھا فرق سپدیمٕژ یا تِمن تقریٖباتن منٛز چھا فرق؟ نہ، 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 کِہیٖنۍ نہٕ، تقریٖباً نہٕ کینٛہہ، تقریٖباً نہٕ کینٛہہ۔ وٕنکیٚن ییٚتٮ۪ن یور یِوان چھِ، ییٚتہِ چھِ انشاءاللہ مُراد نیران پرٛٮ۪تھ کٲنٛسہِ۔ انشاءاللہ مےٚ چھُ پانہٕ تہِ پنٕنۍ پانس واریاہ لٹہِ وُچھمُت کہِ مےٚ درٛاے پنٕنۍ مُراد۔ بہٕ چھُس کران لُکن اپیٖل کہِ تُہۍ یِیِو سا یور، یَتھ منٛز کیٛاہ چھُ۔ یِم پانٛژھ دۄہ مۄکلِتھ تَمہِ پتہٕ چھا ہٮ۪کان یور ماز واز وغیرہ نہ، نہ، کھٮ۪تھ؟ کِہیٖنۍ نہٕ، نہ، نہ، ماز ہٮ۪تھ نہٕ کینٛہہ، ماز نہٕ کہِ زٕہٕے، تقریٖباً نہٕ زٕہٕے۔ اَسہِ ؤریَس چھِنہٕ، اگر أسۍ طہر اَنو، سۄ چھِ أسۍ ہوٚتٮ۪ن، اگر ناٹہٕ طہر اَنو، سۄ چھِ بٲگراوان ہوٚتٮ۪ن، کیٛاہ چھِ وَنان، مسجد آنٛگنَس منٛز، یور چھِ اَنان تیٚلہِ تِلہٕ طہر، یا چھِ اَنان ژامنہِ طہر، ماز طہر چھِنہٕ زانٛہہ۔ اگر کانٛہہ کھٮ۪تھ یی یا یور طہر اَنہِ، اَتھ مُتعلِق؟ تقریٖباً چھِ سٲری کران احترام۔ ییٚتہِ ٲسۍ برونٛٹھ، مےٚ چھُ ییٚمہِ ساتہٕ لۄکُٹ اوسُس بہٕ، ییٚتہِ ٲس ہُپٲرۍ بٔنۍ وَتھ، اگر ماز اوس کانٛہہ کھٮ۪وان، سُہ اوس ہُپٲرۍ بٔنۍ نیران، سُہ اوس نہٕ یَپٲرۍ نیران کینٛہہ تہِ۔ تہٕ تیوٗت ٲس احترام یَتھ کران۔ وٕنکیٚن چوٗنٛکہِ اگر وٕنکیٚن کانٛہہ ماز کھٮ۪وان، سُہ چھُ نیران، سڑک چھےٚ، روڈ چھےٚ، ہُمہِ طرفہٕ چھُ نیران، ییٚمہِ طرفہٕ چھُنہٕ نیران کینٛہہ۔ تیُتھ کانٛہہ واقعات، تِژھ کانٛہہ کرامات یِمن بُزرگن یا ییٚمہِ زیارت شریف کہِ حوالہٕ یَتھ وقتس سۭتۍ سۭتۍ یَتھ گامس منٛز دۄہراونہٕ چھِ یِوان، یاد کرنہٕ چھِ یِوان؟ بہٕ وَنہٕ پننُے یہِ کہِ مےٚ چھُ 2013 منٛز درٛایاس بہٕ حجس، حجِ بیت اللہ درٛاے مےٚ سیٖٹ۔ پتہٕ جناب کیٛاہ چھِ وَنان، یہِ آو مےٚ گرِکۍ حالات گٔے تِتھۍ، مےٚ ہیوٚکُس نہٕ تَتھ منٛز گٔژھِتھ کینٛہہ تہِ۔ پتہٕ آس بہٕ یور، مےٚ ووٚن أکۍ بُزرگن، دوٚپُن، "ژٕ ہسا گژھان تور پرٛٮ۪تھ برٛٮ۪سوارِ آسان ژٕ شام نماز تہٕ خۄفتن نماز تٔتی پران۔" پتہٕ آس اللہ تعالیٰ ہس منٛگان دُعا، ییٚمہِ سٕنٛدۍ کیٛاہ چھِ وَنان، یہِ وسیٖلہٕ سۭتۍ انشاءاللہ ژےٚ ہسا یی نَیہِ ؤری تہِ۔ 2014 منٛز درٛاے مےٚ بیٚیہِ تہِ پتہٕ سیٖٹ۔ آ، یہِ چھُ مےٚ پوٗرٕ پنُن یقیٖن کہِ ییٚمہِ ساتہٕ تہِ بہٕ یِوان چھُس کانٛہہ مُدعا ہٮ۪تھ، مےٚ چھُ سُہ پوٗرٕ۔ بِلکُل، خاص طور پر کرو أسۍ کتھ، یہِ عُرسہِ مُبارک چھُ پرٛٮ۪تھ ؤری مناونہٕ یِوان، امہِ عُرسہِ مُبارک کہِ حوالہٕ کیٛاہ پیغام روزِ سانٮ۪ن وٕچھن والٮ۪ن زائرین تام؟ آز چھِ أسۍ وٕچھان سٲنۍ مُختٔلِف جوان چھِ مُختٔلِف خراباتن شِکار سپدٕمٕتۍ، امہِ حوالہٕ کیٛاہ چھُو تۄہہِ پیغام یژھان واتناوُن؟ بہٕ چھُس لُکن یژھان یی کہِ تِم روٗزِن سا، یُس یہِ ڈرگ وٕنکیٚن چھُ گژھان، ڈرگو نِش روٗزِن دوٗر، دیٖنس سۭتۍ روٗزِن جُڑِتھ۔ اگر دیٖنس سۭتۍ جُڑِتھ روزن، تِم روزن انشاءاللہ صحت مند پٮ۪ٹھ محفوٗظ، پرٛٮ۪تھ کُنہِ چیٖزٕ نِش روزن۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یہِ اوس أزیُک خاص شُمارٕ تۄہہِ تام واتناونٕچ کوٗشِش کٔر۔ عُرسہِ مُبارک جناب حضرت بابا حیدر ریشی رحمتہ اللہ علیہ، اور ییٚمِس زَن لُکھ چھِ زیادٕ پَہَن زانان ریشمول صٲب کہِ ناوٕ سۭتۍ، اور یِہِنٛز زَن زیارت شریٖف موجوٗد چھِ ضلعہٕ اننت ناگ، یعنی کہِ اسلام آباد علاقَس منٛز اور مین ٹاوُن علاقَس منٛز سٮ۪ٹھاہ مشہوٗر زیارت چھِ۔ اور آز وَنو أسۍ تقریٖباً یَتھ زَن پانٛژن دۄہن ہٕنٛز پرہیزگٲری کرنہٕ یِوان چھِ۔ اپریل تام چھِ یہِ پرہیزگٲری اہتمام کرنہٕ یِوان، اور یتھ منٛز زن یِم تہِ تٔمۍ سٕنٛدۍ مانن وٲلۍ چھِ، تِم چھِ یِمن پانٛژن دۄہن پرہیزگٲری کران۔ اور امہِ باوجوٗد یِہُنٛد ونُن چھُ یہِ کہِ یتھ زیارت شریفس منٛز چھِنہٕ تٔہر وغیرہ یا ماز کھٮ۪تھ یور یُن کِہیٖنۍ، یِمن چیٖزن منٛز احتیاط کرنہٕ یِوان۔ اور یہِ عُرسہِ مُبارک چھُ آز ماے محبت، یکسانیت تہٕ مِلژار سان مناونہٕ یِوان، اور یتھ منٛز تِم تقریٖبات انعقاد سپدان، یتھ منٛز زن یہِ پیغام روزِ سانٮ۪ن جوانن، تمام یِم تہِ زائرین چھِ، وٕچھن وٲلۍ چھِ، تِمن تام روزِ یِہوے پیغام زِ ماے محبتُک، مِلژارُک، یکسانیتُک تہٕ اتحادُک۔ اور یِہوے پیغام واتناونٕچ کرو أسۍ تۄہہِ تام تہِ کوٗشِش زِ آز یہِ عُرسہِ مُبارک مناونہٕ چھُ یِوان سانٮ۪ن بُزرگن ہُنٛد، چاہے وادی کٔشیٖرِ منٛز کُنہِ تہِ کوٗنس کوٗنس تام أسۍ تۄہہِ تام سۄ کوریج واتناونٕچ کوٗشِش کران چھِ۔ یِہوے مُدعا مقصد چھُ تمام یِم تہِ اُمتِ مُسلمہ چھِ یا امہِ باوجوٗد یُس تہِ مسلک چھُ، یُس تہِ مذہب چھُ، پانہٕ ؤنۍ بھایی چارہ، ماے محبتہٕ سان روزُن۔ اور یِہوے چھُ یِمن بُزرگن ہُنٛد مقصد۔ اور یہِ اوس أزیُک خاص شُمارٕ عُرسہِ مُبارک بابا حیدر ریشی رحمتہ اللہ علیہ عرف ریشمول کہِ ناوٕ سۭتۍ یُس مشہوٗر چھُ۔ اور أسۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ تُہۍ مےٚ سۭتۍ میٲنِس کیمرا مین اجازت، اور گژھِ مُلاقات بیٚیہِ أکِس نیکسٹ پروگرامس سۭتۍ۔ روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔ السلام علیکم۔